السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن آز بڈگامہِ چھُ پیش یِوان أکِس لیڈی سۭتۍ، ییٚمِس زَن ناو چھُ اوسمُت شاہِستہ جان۔ یہِ چھِ ٲسمٕژ اَکھ ٹیٖچَر أکِس گورمٮ۪نٛٹ سکوٗلَس پَرناوان بَچَن۔ تہٕ آز 4 بجہِ چھُ أمِس سۭتۍ اَکھ واقعہ پیش یِوان۔ اَکھ ٹِپَر وول چھُ اورٕ یِوان، سُہ چھُ أمِس ٹاس ژھٕنان۔ تَمہِ پَتہٕ چھِ یہِ بِچٲر واریاہ زیادٕ زخمی گژھان، اَتہِ پٮ۪ٹھ چھِ أمِس واتناوان نزدیٖکی ہاسپِٹَل، لیکِن یہِ چھِ یہِ دُنیا ترٛٲوِتھ گژھان۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ أہٕنٛدِ خٲطرٕ یِہَن زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت۔ تہٕ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، بیٚیہِ دِیِن أہٕنٛدٮ۪ن گَرِکٮ۪ن صبر۔ تہٕ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ دوستو، تۄہہِ آسیو پَیی کہِ یِم ٹِپَر وٲلۍ یا کانٛہہ تہِ گاڑِ وول، تۄہہِ آسیو پَیی کہِ سانہِ کٔشیٖرِ منٛز وٕچھِو تُہۍ، یِم کۭتیٛاہ تیز چھِ آسان پَکان، بیٚیہِ چھِ یِم ہمیشہِ آسان رانٛگ سایڈَس پَکان۔ وۄنۍ چھُسو بہٕ تۄہہِ رِکویسٹ کران، اگر تُہۍ چھِو گٲڑۍ چلاوان یا تُہٕنٛدِ گرٕ منٛز کانٛہہ تہِ چھُ گٲڑۍ چلاوان، مہربٲنی کٔرِتھ ٲسِو گٲڑۍ آرام سان چلاوان، تاکہِ یِتھۍ واقعہٕ آسن نہٕ سانہِ کٔشیٖرِ منٛز پیش یِوان کِہیٖنۍ تہِ۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔